بود از هر خانواده مستفید اما بسی سهر وردی رام چستی مزهر و مظهر شده فرموک میون پیری کامل حضرت سلطان عارفین رحمت الله چو صدهمینی سلسله مرشد عظیم. السلام علیکم ناظرین، میں ہوں میزبان یاسر، ایک نئے ولاگ کے ساتھ حاضر خدمت. آج ہم نکلے ہیں سری نگر زیارت شریف پہ، محبوب العالم حضرت سلطان عارفین مقدم صاحب کی زیارت شریف پہ. آج اچانک سے ہمارا پروگرام بنا ہے، آج انشاءاللہ زیارت ہوگی اور دعا ہوگی تمام امت مسلمہ کے لیے اور ان سب کے لیے جو ہمیں کمنٹ میں کہتے ہیں کہ ہمارے لیے دعا کرنا. تو آپ بنے رہے گا ویڈیو میں، ملتے ہیں آگے انشاءاللہ. الحمدللہ اب ہم نکلتے ہیں زیارت شریف کی طرف. بسم اللہ توکلت الی اللہ لا حول ولا قوۃ الا باللہ. تو ملتے ہیں آگے انشاءاللہ. الحمدللہ اب ہم بس پہنچنے والے ہیں زیارت شریف، یہاں سے ہمیں اندر جانا ہے. اتنی چیز لیفٹ ہے، الحمد للہ ہم پہنچ چکے ہیں اب زیارت شریف. یہاں سے ہمیں سیڑھیوں کو چڑھ کے جانا پڑے گا اوپر. انشاءاللہ پہنچ کے پھر زیارت ہوگی. یا رسول اللہ الصلاۃ والسلام علیک یا رسول اللہ. یہاں سے آپ دیکھ سکتے ہو میرے ساتھ طفیل بھائی ہے، وہ چڑھ چکا ہے اوپر. تو ماشاء اللہ آپ دیکھ سکتے ہو یہاں سے کتنا خوبصورت نظارہ ہے، پورا سری نگر یہاں سے دکھائی دے رہا ہے. ناظرین سامنے ہے زیارت شریف، ابھی ہم اندر چلتے ہیں اور اس کے بعد زیارت ہوگی انشاءاللہ.
ناظرین یہ ہے اس کے ساتھ ہی مسجد شریف یہاں پر نماز ادا کی جاتی ہے موسيقى
سامعين حاضرين الكرام، السلام عليكم ورحمة الله وبركاته. الحمد لله، الحمد لله وحده، والصلاة والسلام على من لا نبي بعده، وصلى الله على خير خلقه محمد وعلى آله وصحبه أجمعين. بسم الله الرحمن الرحيم. قال تبارك وتعالى في القرآن المجيد وفرقان الحميد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. صدق الله مولانا عظيم وصدق النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. شكر لله حال من هر لحظه نیکو تر شدس، شیخ شیخان شیخ حمزه تامر رهبر فرس، ای مشایخ را مسلسل اندر ارشاد و ادب، تا نبی الله وسیله مرتضی حیدر شدس، بود از هر خانواده مستفید اما بسی، سهر وردی رام جستی مظهر و مظهر شدس، از گناه کشته پشیمان هر کی استغفار کرد، پیش پیرا آن گناهی اکبر اصغر شدس. معزز حاضرین، چونکہ یہ پھر تو فرمان ویسے یم حضرت سلطان عارفین محبوب العالم مقدوم شیخ حمزہ کشمیری رحمۃ اللہ علیہ جس دربار اسمت ونکنس تشریف فرما، یم زن سلطان اولیاء برہان عتقی محبوب رب العالمین منظور ختم المرسلین صلی اللہ علیہ وآلہ وصحبہ وسلم، یم زن فرزند معنوی رسول اکرم صلی اللہ علیہ وآلہ وصحبہ وسلم، یہند جائی پیدائش تجر شریف اسمز، یہند والدین خانقاہ تجر شریف اسمز، بابا عثمان صاحب رحمۃ اللہ علیہ، بی بی مریم والد صاحب رحمۃ اللہ علیہ، یہند خانقاہ تی ونکس اہس تعمیر جدید کورس پانچ ہت ور، اور ات ستم زن برادر اکبر ہند تم شیخ الاسلام مقدوم بابا علی رحمۃ اللہ علیہ، یم زن امین برادر اکبر تیس خلیفہ وقت تیس، تہند خانقاہ تور اہس ساڑھے ٹور ہت ور تعمیر جدید تجر شریف مز، چونکہ پیر کمل حضرت سلطان عارفین مادر ذات ولی، یم مادر ذات ولی امہ حوالہ یم پانے یہندی برادر اکبر شیخ الاسلام بابا علی رناصب تذکرۃ العارفین مز فرماوان، یم وز مین والد والدہ محترمہ بی بی مریم رحمۃ اللہ علیہ، یم وز یمن پیر کمل بدن مبارکس مز اس، یم وز یمن تولد سپدن اس یتھ دنیا مز تشریف آوری ہز، تم بروٹ اس یہند والد محترم اس تکلیف محسوس کران، اور یم وز اذان اس گسان یمن اس تکلیف محسوس سپدان، یم وز نماز اس یم والد ادا کران نماز ہند وقت اس یمن والد محترمن یمن اس گسان تکلیف محسوس کران، اور اک دہ کر کم والد محترمہ یمو نیو تشریف پنس صحن کس باغس مز، یتھے نبر درائے ات آئی اخ بزرگ شخصیت اخ موی سفید، یمو آئی یمن نزدیک کورک امس والد محترمس فرموس، اے ہمشیرہ تھی مہ گھو ناراض تھی مہ گھو پریشان، تہندس بدن مبارکس مز ولی کامل یم سند تولد ست یہند تولد ست سوری عالم روشن گھس، اور یم آسن سلطان اولیاء، چونکہ یم وز یم وز تھی نماز ادا کر یم وز اذان گسان تہ تکلیف محسوس کران، یم وز نماز ادا تھی تکلیف محسوس کران، یم پیر کامل نماز کن توجہ کران، یم متوجہ گسان اذان کن، تہد گرن یم وز نماز گھس تہد گھس پشت کرن کعبہ شریف کن، تاکہ پیر کمل کرن ات ست ست نماز ادا، اور عبادت عبادت ریاضت ست گسن مشغول مکمل، یہ ولی کامل آسن مادر ذات ولی کامل کو نشانی، یہ زن تذکرۃ العارفین مز بابا علی رنا صاحب رحمۃ اللہ علیہ، ات ون اخ منفرد مقام مینس پیری کملس، اس زن مان نظرن مز کس ولی کملس مز خاص کر یت سرسی سینٹرل ایشیاس مز سو گو یمن تمن صاحبن ہند یم زن یمن خلیف خاص اس مرید خاص اس یم زن وقت چیف جسٹس اس مفتی اعظم اس یمو زن پانچ ہت وری بروٹ ساڑھ ترے ہت کتاب تصنیف کری، انداز کریو تھی یم صاحب مفتی اعظم چیف جسٹس اس یم اس سن محسن یمو زن ورد المریدین تصنیف کر پیری کمل سندس شانس مز پرشنس مز دستور سالکینس ٹرانسلیٹ، یمو زن ات فرموک
تمام يمن زن اولياء كرام من شو منفرد مقام امي حوال بيري كاملس تاكي يس اش وشان يمتي اولياء كرام يتبر هندن ولي شو اطاي مصطفى خجا مين دين جستي رحمة الله يمزن روحاني تبغتني بادشاه هندستانك دهلي بت اگرا تا يمتي مسلمان سبدي تم سبدي بي حضرت خجا مين دين جستي رحمة الله دين دي دشت مبارك دين دي روح تموي كورت من انايت يمزن ونكنس نور فیضیابس اور اسلام کس نورس مز ونکس تم فیضیاب چونکہ یتھے پاٹھی سین پیری کامل یم روحانیت معرفت بادشاہ یت حضرت سلطان عارفین مکتوم شیخ حمزہ کشمیر بالکل مکمل ساڑھ ژور ہتھ ؤری ویت مکمل تشریف فرما بالکل اصل ٲسمٕتۍ یِم حظ پروجیکٹ شریف حظ تتہِ چھِ یِمن فادر مول موج تہِ چھِ تِمن حظ تہٕ بوے تہِ چھِ تِمن حظ تتی حظ تہٕ ییٚتہِ کوتاہ ٹایم تۄہہِ کوتاہ ٹایم گوٚو ییٚتہِ حظ یتھ خدمتس منٛز دیُت کوٗتاہ یہِ وٲتۍ مُسلسل ساڑ ژور ہَتھ ؤری وٲتۍ ییٚتہِ یِم زَن سانٮ۪ن اسلافن سانٮ۪ن بُزرگن ہُنٛد منصب یِم زَن چاہے اِمامت ٲسۍ نعت خٲنی چھُ منقبت خٲنی ورد خٲنی یا ختم خٲنی تِمن کٲنٛسہِ چھُنہٕ یِتھ پٲٹھۍ زَن باقین زیارتن پٮ۪ٹھ تُہۍ وٕچھان چھُو یِم زَن پے رولس پٮ۪ٹھ چھُ پے رول گوٚو تنخواہ دار چاہے اِمام چھُ چاہے مُجٲبِر چھُ یا خٲدِم یِہوے یوت زیارت چھُ ییٚتہِ اِمام پیشوا اِمام یِم زَن پانٛژھ وقت ییٚتہِ چھُ اَسہِ انکل ییٚتٮ۪تھ اِمام صٲب شبیٖر صٲب یِم تہِ کَرَن پَنُن بیان یِمَن نعت خان صٲب چھُ ییٚکیٛاہ مےٚ بَرادَر زیُٹھ یِم زَن نعت خٲنی چھِ ییٚتہِ کَران یِم چھِ منقبت خان شوکت صٲب یِمَن کٲنٛسہِ چھُنہٕ ییٚتہِ تَنخواہ یہِ چھُ وٲحِد زیارت عالیہ ییٚتہِ زَن تَنخواہ وَرٲے اَسہِ پَنٕنۍ اَصلافَن ہٕنٛز پَنٕنۍ بُزرگَن تِہٕنٛز وَراثت اَنجام دِوان چھِ بِلکُل حظ تہٕ یِہُنٛد عُرُس مُبارک چھِ أسۍ مَناوان بِلکُل چوٗنٛکہِ پیٖر کٲمِل سُنٛد چھُ یِتھ پٲٹھۍ زَن عُرسہِ مُبارک چھُ ییٚتہِ کٔہمہِ سفر شروٗع گژھان گۄڈنیُک سفر عُرسہِ مُبارک چھُ گژھان ترٛیٚیِمہِ سفر سُہ گوٚو سٲنۍ محسِن یِم زَن رایٹ سایڈٕ چھِ تِم گٔے علامہ بابا داوٗدی خٲقی صٲب رحمتہ اللہ علیہ یِہُنٛد عُرسہِ مُبارک چھُ ترٛیٚیِمہِ سفر آسان ٹھیٖک حظ پَتہٕ چھُ رِپیٖٹ گژھان کٔہمہِ سفر پٮ۪ٹھٕ ژوٚوُہ سفر تانۍ مُسلسل خدمات و موضوٗمات دروٗد اذکارٕچ مجلِس چھِ ییٚتہِ روزان جٲری أسۍ یِتھٕے پٲٹھۍ چھُ تُجٲرۍ شریٖفَس منٛز تُرٛوٲہمہِ سفر پٮ۪ٹھٕ پٕنٛژٕ سفر تانٮ۪تھ مُسلسل خدمات و موضوٗماتٕچ دروٗد اذکارٕچ مجلِس واضح تبلیٖغٕچ مجلِس تَتہِ چھِ أسۍ پٕنٛژٕ سفر پیٖر کٲمِل سٕنٛدۍ تبرُکاتَن ہٕنٛز نِشاندی کَران یِمَن منٛز کُلاہ شریٖف چھُ کَمَربَنٛد شریٖف تسبیح شریٖف کنٛگا شریٖف چھُ اور خواجہ حسن قاری یِم زَن تِہِنٛدۍ پیٖرِ کٲمِل سٕنٛدۍ یُس زَن شِوَس منٛز تِہُنٛد آرام گاہ چھُ خانقاہ چھُ تُہۍ بوٗزِو تِمو چھُ دستہِ مُبارکہٕ سۭتۍ قۄرانہِ شریٖف قلمی نُسخہٕ لیوٗکھمُت سُے کوٚرُکھ پَتہٕ پیٖرِ کٲمِلَس پیش تَمیُک نِشاندی چھِ أسۍ کَران پٕنٛژٕ سفر مُظفر تُجر شریٖفَس اَصٕل چھُ یُس زَن سانٮ۪ن یِمَن اولیاء کِرامَن سانٮ۪ن یِمَن بُزرگانہِ دیٖنَن یِمَن صالحَن ہُنٛد مِشَن تہِ چھُ یی کہِ اَمُن آشتی خصوٗصَن یُس وٕنکیٚنَس تُہۍ وٕچھان چھُو سٲرسٕے دُنیاہَس منٛز سُہ گوٚو یہِ کہِ یُس ماحول چھُ ویسٹٲرٕن کَلچَر یُس چھُ تَتھ اوس بہتریٖن یِمَن صالحیٖنَن ہٕنٛز وَتھ اَپناوٕنۍ یِمَن بُزرگانہِ دیٖنَن یِم زَن وٕنکیٚنَس نوٚو پود چھُ یِم زَن وٕنکیٚنَس ڈرٛگ ایڈِکٹ چھُ اور مُختٔلِف گَرِ شرٲیی فیلَن منٛز چھُ مُلوِث تُہۍ کٔرِو اَندازٕ یِتھ پٲٹھۍ محسن اِنسانیت حضرت محمد مُصطفیٰ صلی اللہ علیہ وآلہِ وصحبہِ وسلم رحمتن للعالمین پیغمبر سٲنۍ صلی اللہ علیہ وآلہِ وصحبہِ وسلم تِمو تہِ دیُت یِہوے مِشن تِہُنٛد تہِ اوس یِہوے عالمَس تِم ٲسۍ رحمتن للعالمین عالمِک رحمتن للعالمین معرفتٕکۍ نوٗرٕکۍ رحمت تِمو تہِ اوس یِہوے مِشن دیُتمُت سُے مِشن پَکنو یِمو سانیو بُزرگانہِ دیٖنو اولیاء کِرامو اَمُن اور یِمن یُس وٕنکیٚنَس گژھِ بہتریٖن تہٕ افضل پَنٕنٮ۪ن بٔچِیَن اَمہِ چیٖزٕچ تَلقیٖن کِنۍ کہِ تُہۍ گٔژھِو یِمن دربارن پٮ۪ٹھ یِمن اولیاء کِرامن ہٕنٛدٮ۪ن بُزرگان دیٖنن ہُنٛد دَر اور اَتٮ۪تھ کٔرِو عٲجزی اِنکِسٲری رۄب العالمیٖنَس تاکہِ رۄب العالمیٖن کَرِ تۄہہِ بخشٲیِش اور تۄہہِ گژھِ تُہُنٛد دُنیا تہٕ ٲخرت گژھِ کامیاب اور کامران اور اَتھ منٛز چھُ اَہم چیٖز یُس أسۍ وٕچھان چھِ یُس وٕنکیٚنَس أسۍ وٕچھان چھِ پیٖرِ کٲمِل سٕنٛدِس شانَس منٛز ییٚمۍ سٲنۍ محسِن علامہ بابا داوٗدی خٲقی صٲب رحمتہ اللہ یُس وِردالمُریٖدیٖن تصنیٖف کوٚر تَتھ سُہ چھُ تِم سُہ شان چھُ سُہ شان ہٮ۪کہٕ نہٕ بہٕ بیان کٔرِتھ الفاظو منٛز کیٚنٛہہ فرموُکھ شُکُر لِلہ حالِمَن ہر لحسنے کوٗتر شُدَس شیخ شیخان شیخ حمزہ
تومر اور رهبر شدس ميون حال سپد صحبت صح بهتر افضل يميز ميون مرشد كامل حضرت سلطان عارفين محبوب العالم مقدوم شيخ حمزه كشميري رحمه الله عليه اور يمني هند خطر فرموك بود از هر خانواده مستفيد اما بسي سهروردي راماچستي مظهر و مظهر شدس فرموك میون پیری کامل حضرت سلطان عارفین رحمت الله چو صدهمینی سلسله مرشد عظیم دون سلسله دوتک سترس سلسله سهروردی سلسله چستیه اتمنس سلسله چستیه چو سوین موسین یمزن خوجا مینی دین چستی اور سلسله سهروردی اگر اس ای الابریٹ کرم اگر اس من یمن سلسله بیان کرو اس نشن وقت کی مگر اس فرموک سیو کرامات اس کبیلی کشف کلب کشف قبر درمیانی مخلصان هر لحاظ مستظهر شد مین اس پیری کامل سن چتیم کرامات یس قبر من روزن بول چ پیری کامل ستوند حال موین یس کانس دلس مس کان چیز ستو چ موین اور یم تیم کرامات یمن ب بیان ہک الفاظن مس کرت اور یہند فرموک منکرار باور ندارد ای کرامات دور نیست کئی ببو جهل سیا دلی موجزه باور شدس اینس تو گش مین پیری کملا تو کری کان تونین کراماتن کر کئی کان انکار شن بڑ کت کی کیاز ابو جهلن وچ پنیو چشمو حضرت محمد مصطفی صلی اللہ علیہ وسلم تین موجزات ام پت کورک انکار شن بڑ کت کان وان فرموک یمن پنن مریدن ہند خاطر فرموک ہم چ عیسا زیس بیسن لیک بے فرزند نیست ہر مرید آور آفیسر ہر مخلصا ڈاکٹر شدس ات پٹ حضرت عیسا علیہ السلام پن اولاد اوس نکا مین سپیری کامل سو سین نسبت یم لڑکی چ تم تم اولاد مس اور یمنی فرموک با خبر با شت زی حالی مخلصانی بحر بر زاکی ظاہر پانچ نشرا جملہ خوشکوتر شدس اس مین سپیری کامل سن مخلص مرید آس چاہے سو سمندر مز آس چاہے سو خشکس پٹ آس پیری کامل سن تہد حال معین اور بی فرموک بحری امدادی مریداں سود حاضر میں شود صورت باقی زشر چونکہ موسیٰ ورسول یہ وز اکس مریدس مخلص مریدس پیری کامل سن یاد آس تکلیفس مز آس پریشانی مز سو کر یاد پیری کامل یم کرنس دستگیری سو رفاقت دینی تہ دنیا تہ آخرت تہ رب العالمینس منگو رب العالمین ممکن کہ وقت کے پاس یمنی اولیاء کرامن ہند اہند قرب کے پاس اہند تھزر کے پاس سلطان اولیاء برحان تقیہ محبوب رب العالمین منظور ختم المرسل اہند یمنی اہند فرمودات اہند تعلیمات اہند یہ احکامات ان میں وسیل اہند حضر تو بجر ان میں وسیل سنس نارس کل گلزار ست حاضرین یہ حجت کرو روا شوکت صبنس نارس تیو گلزار امام صبح انکل یت پیرزادہ مولوی شبیر احمد مقدمی صبح یہ پیرزادہ عبدالرشید قادری صبح نعت خان رب العالمین منگان سہ اہندس نارس کر حاضر اہندس نارس کر سنس نارس کر تہندس نارس کر اگر کھانا صحو خطا گھس وتنس مز بہنس مز ادبس مز تت کرین بخشش وصلی اللہ علی خیر خلقی محمد علی وصحبہ اجمعین آمین. اب ہم آپ کو وہ جگہ دکھاتے ہیں جہاں پر آب شفا نکلتا ہے، یہاں پر لوگ آتے ہیں اس کو استعمال کرتے ہیں اور اللہ پاک پھر ان کی شفا کرتا ہے. الحمدللہ زیارت مکمل ہو چکی ہے، اب ہم نکلتے ہیں گھر کی طرف. اگر آپ کو آج کا ہمارا یہ بلاگ اچھا لگا تو ہماری ویڈیو کو ضرور شیئر کریں، اور اگر آپ ہمارے چینل پر نئے ہو تو ہمارے چینل کو ضرور سبسکرائب کریں. ملتے ہیں اب نیکسٹ ویڈیو میں، تب تک کے لیے بیٹھیے، اللہ حافظ.